اور بیٚیہِ اکھ گُزٲرِش چھُس بہٕ کران پُلیٖس ڈپارٹمنٹس۔ السلام علیکم دوستو، اُمید چھِ تُہۍ ٲسِو صحت سلامت۔ راتھ آو أکِس بُزرگس پٮ۪ٹھ اٹیک کرنہٕ، یعنی کہِ ہارٹس آیہِ چھُرۍ لگاونہٕ۔ قٲتلن متعلق کیٛاہ چھُ ربِ کائنات فرماوان سورہ نساہس منٛز؟ أمِس بُزرگس پٮ۪ٹھ کیٛازِ آو اٹیک کرنہٕ؟ یہِ بُزرگ درٛاو پیشن نماز پٔرِتھ اور گوٚو ہٮ۪نٛدوٮ۪نٛد وٲلِس نِش ہٮ۪نٛدوٮ۪نٛد ہٮ۪نہِ۔ اور أمۍ ووٚن ہٮ۪نٛدوٮ۪نٛد وٲلِس، "مےٚ دِ سا ژٕ یہِ ہٮ۪نٛدوٮ۪نٛد ٹیسٹ کٔرِتھ۔" بہرحال، بُزرگس کھوٚت نہٕ یہِ ہٮ۪نٛدوٮ۪نٛد پسنٛد کینٛہہ۔ بُزرگن ووٚن أمِس، "مےٚ دِ سا ژٕ بدل ہٮ۪نٛدوٮ۪نٛد، یہِ ہٮ۪نٛدوٮ۪نٛد چھَنہٕ ٹھیٖک کینٛہہ۔" أمۍ ہٮ۪نٛدوٮ۪نٛد وٲلۍ ووٚننَس، "بہٕ دِمَے نہٕ ژےٚ ہٮ۪نٛدوٮ۪نٛد کینٛہہ۔" یہِ بُزرگ درٛاو، ہٮ۪نٛدوٮ۪نٛد وول آو، أمۍ لوگوو چھُرۍ أمِس ہارٹس۔ مےٚ چھَنہٕ یہِ سمجھ یِوان کہِ یِمَن قٲتلَن خلاف کیٛازِ چھِنہٕ ایکشن یِوان نِنہٕ۔ کٔشیٖرِ منٛز وٕچھان چھُو کۭتیٛاہ ریپ کیس آیہِ۔ کٔشیٖرِ منٛز وٕچھان چھُو کٕم کٕم مسلہٕ چھِ دۄہ کھۄتہٕ دۄہ پیش یِوان۔ کینٛہہ پُلیٖس سٹیشن چھِ تِم یِم یِمَن پٮ۪ٹھ خطرناک قدم تُلان چھِ۔ یَتھ وقتس منٛز بنیٛاو قتل کرُن سہل۔ یہِ چھِ قٲتلس پَے آسان، بہٕ دِمہٕ رۄپیہِ لچھ، بہٕ دِمہٕ رۄپیہِ 2 لچھ، بہٕ دِمہٕ رۄپیہِ 3 لچھ، بہٕ گژھٕ یَلہٕ، مےٚ یی نہٕ کانٛہہ سزا دِنہٕ۔ اگر یِمن قٲتلن عمر قٲد سزا یِیہِ دِنہٕ یا پھٲسۍ یِیہِ دِنہٕ، آئندہ کے لیے یِہن نہٕ یِم مسلہٕ پیش اَسہِ کینٛہہ۔ یِمن قٲتلن، شرابین، زِناہین چھِنہٕ یِوان تَمہِ آیہِ سزا دِنہٕ کینٛہہ، ییٚمہِ آیہِ نہٕ یہِ پیش بیٚیہِ یِیہِ اَسہِ برونٛہہ کُن مسلہٕ کینٛہہ۔ اگر یِم قٲتل چاہے شراب آسہِ چٮ۪وان، چاہے چرس آسہِ چٮ۪وان، چاہے زِنا آسہِ کران، دُنیہکیو رنٛگو تل بٔچِو تُہۍ، دُنیہکہِ سزا تل بٔچِو تُہۍ۔ رۄپیہِ لچھ، رۄپیہِ 2 لچھ، یہِ کُس سزا گوٚو؟ سزا گوٚو سُہ عمر قٲد جیل۔ سزا گوٚو یہِ، أمِس اِنسانَس گژھِ یِنۍ پھٲسۍ دِنہٕ، تاکہِ برونٛہہ کُن یِیہِ نہٕ یہِ مسلہٕ کینٛہہ۔ مگر ربِ کائنات سٕنٛز پکڑ چھو بڑٕ سخت۔ بوٗزتو، ربِ کائنات کیٛاہ چھِ سورہ نساہس منٛز فرماوان أکِس قٲتلس متعلق۔ یُس مُسلمان بے گُناہ کٲنٛسہِ قتل کرِ، تمیُک بدلہٕ چھِ قٲتلس جہنم، اور ہمیشہ کے لیے چھِ تٔمِس جہنمس منٛز روزُن۔ اور بیٚیہِ آسہِ ربِ کائنات سُنٛد تٔمِس قٲتلس پٮ۪ٹھ قہر، یعنی کہِ غضب، اور بیٚیہِ چھِ ربِ کائنات سٕنٛز لعنت قٲتلس پٮ۪ٹھ۔ قتلُک بدلہٕ چھِ زبردست عذاب ربِ کائناتن جہنمس منٛز تیار کوٚرمُت۔ یہِ چھُ ربِ کائنات فرماوان سورہ نساہس منٛز۔ یُس تہِ قٲتلس سپورٹ کرِ، یُس تہِ قٲتلس بچایہِ، یوٗتاہ سزا أمِس قٲتلس چھِ، تیوٗتاہ چھِ برابر شریٖک سُہ تہِ یُس أمِس بچایہِ۔ اس لیے چھُس بہٕ تمام پُلیٖس ڈپارٹمنٹن گُزٲرِش کران، خدا بچٲیِن، اگر تُہۍ شرٲبِس، چرچِس، قتل کرن وٲلِس کُنہِ تہِ رنٛگہٕ سپورٹ کٔرِو، یوٗتاہ أمِس قتل کرن وٲلِس، یوٗتاہ چرس چنہٕ وٲلِس، شراب زِنا کرن وٲلِس سزا چھُ، تیوٗتاہ چھُ برابر شریٖک تُہۍ تہِ بنان۔ یِمن دِیِو اَمہِ آیہِ سزا، برونٛہہ کُن گژھن نہٕ اَمہِ آیہِ کیس یِنۍ کینٛہہ۔ اور بیٚیہِ اکھ گُزٲرِش چھُس بہٕ کران پُلیٖس ڈپارٹمنٹس، اگر تۄہہِ پنُن ناو روشن کرُن چھُو، اگر تُہۍ ربِ کائناتس نِش چھُنہٕ شرمنٛد یژھان گژھُن کینٛہہ، نبی پاک صلی اللہ علیہ وسلم تھی چھُنہٕ شرمنٛد یژھان گژھُن کینٛہہ، اور تیٚلہِ دِیِو یِمن خطرناک سزا، تاکہِ یِم کیس یِہن نہٕ برونٛہہ کُن کینٛہہ۔ ربِ کائنات کٔرِن تمامن مُسلمانن اصلُک ہدایت۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔